ناظرین کرام، کس طرح سے بھائی نے بھائی کو ہی مار دیا۔ جی ہاں ناظرین کرام، جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ بھی حیران ہو جاؤ گے۔ ناظرین، کزن بھائی بھی بھائی ہی ہوتا ہے۔ ناظرین، سب سے پہلے میں آپ لوگوں کو یہ ویڈیو کلپ دکھاؤں گا۔ بیٹا جو ہے، اس کا کیا کچھ کہنا ہے اس کے حوالے سے، آخر اس کو کس طرح سے مارا گیا ہے، یہ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ریزن یہ نکلا کہ ان لوگوں کو زمین کا تنازع تھا، اس لیے کزن بھائی نے کزن بھائی کو ہی مار دیا۔ چلے، سب سے پہلے میں آپ لوگوں کو یہ ویڈیو کلپ دکھاؤں گا، بیٹے کا کیا کچھ کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ کیٛاہ سا دٔلیٖل گٔے؟ کیٛاہ سا؟ حظ کوٚرُکھ زٔنِتھ کٔرِتھ۔ پاور حظ کوٚرُکھ گۄڈٕنٮ۪تھ بنٛد۔ یہِ ووٚتھ بۄن، تَتہِ حظ کوٚرُکھ پاور بنٛد۔ یہِ ووٚتھ بۄن تہٕ أتھۍ حظ ووٚتھ کرٛٮ۪کھ ناد۔ بہٕ ووٚتھُس، مےٚ ٲس ترٛٲومٕژ پَنٕنۍ نِندٕر۔ بہٕ ووٚتھُس اورٕ ٹِکان ٹِکان تہٕ یہِ اوس أتھۍ سۭتۍ پیوٚمُت۔ یِم ٲسۍ ییٚتی سٲری بٲے بارٕنۍ کھڑا بِہِتھ۔ دٔلیٖل کیٛاہ گٔے؟ دٔلیٖل کیٛاہ گٔے؟ ہے، دٔلیٖل حظ گٔے یی، میٛٲنۍ لۄکٕٹۍ بٲے ترٛٲو تھۄکھ پَتھر، أمۍ سُنٛد نیٚچوٗ ووٚتھ، ییٚمۍ یُس یہِ پانہٕ چھُ وٕنکیٚنَس سجاد تٔمِس ناو۔ اَہَن حظ۔ دوٚپنَس، "ژےٚ کیٛازِ لَگٲوٕتھ مےٚ تھۄکھ؟" دوٚپنَس، "مےٚ کَتہِ لَگٲومَے ژےٚ تھۄکھ پوٚت؟ ژےٚ ٹھیٖک چھُ، کَتہِ چھُ؟" پَتہٕ کوٚرہَس کیس۔ تَتہِ اوس پانہٕ، تَتہِ اوس اَسہِ اوس صٲبَن تہِ دوٚپنَس تَتہِ، اَسہِ اوس صٲبَن، دوٚپنَس، "ہے، کَتہِ چھی تھۄکھ؟ ژٕ کیٛازِ اَپُز وَنان؟" تورٕ آے، دوٚپُکھ، "ہے، صُبحَس 8 بَجے کَرو أسۍ یہِ مَسلہٕ حل، اَسہِ چھُ صٲبَن حظ۔" تورٕ آے تہٕ بَس، کھیوٚو اَسہِ بَتہٕ وَتہٕ اَصٕل پٲٹھۍ ژیٖرۍ۔ دوٚپ، "اَسہِ چھُ راے، أسۍ گژھو صُبحَس 8 بَجے نیرو أسۍ یورٕ تہٕ أسۍ گژھو توٗرۍ، تَتہِ وٕچھو کیٛاہ وَنَن تِم تہِ۔" پَتہٕ حظ گٔے کٲم، وۄنۍ شۄنٛگۍ نہٕ حظ أسۍ، اَتہِ گٔے کرٛٮ۪کھ ناد ووت بیٚیہِ۔ اَسہِ چھِ زٕ جایہِ، اَکھ چھِ پرٛٲنۍ جاے، ییٚتہِ بہٕ چھُس آسان پرٛانہِ جایہِ منٛز شۄنٛگِتھ حظ۔ تہٕ اَکھ بیٛاکھ جاے، تَتہِ ژوٚٹُکھ پاوَر۔ تَتہِ حظ ژوٚٹُکھ یِمو پاوَر اَچانک۔ بہٕ چھُس ووٚتھمُت، میون مول بۄن، بیٚیہِ میٛٲنۍ موج حظ۔ تَتہِ دوٚپُکھ تِمَن، دوٚپُکھ، اَتہِ ووت کرٛٮ۪کھ ناد، ووت نا، تۄہہِ کیٛازِ ژوٚٹُکھ پاوَر؟ دوٚپُکھ، تۄہہِ چھُو سانہِ وَتہِ کِنۍ پاوَر، مےٚ چھُ گورمٮ۪نٛٹُک پاوَر، اَسہِ چھُ تِمَن گورمٮ۪نٛٹٕے لوگمُت یہِ پاوَر، اَسہِ چھا پانَے لوگمُت؟ بَس یِژٕے چھِ کَتھ۔ بہٕ ووٚتھُس پَتہٕ بۄن، اَتہِ وُچھ مےٚ کرٛٮ۪کھ ناد، میٛٲنۍ موج مَس کَڑان پانَس، اَتہِ وُچھ مےٚ یہِ گوٚمُت پَتھر، أمۍ ٲسۍ سٲری تٔتی آمٕتۍ، پَتہٕ ژھٕنُن مٲرتھٕے۔ یہِ کٔژِ بَجہِ چھُ واقعہ، کٔژِ بَجہِ گوٚو یہِ؟ یہِ حظ چھُ تقریٖباً 10 بَجے آسان بَجان۔ مےٚ حظ گوٚو بوے حظ درٛایو، مِثال، بہٕ حظ درٛایَس نٮ۪ماز پَرنہِ۔ اَتہِ اوس بوے، أمۍ حظ کوٚر، أمۍ سٕنٛدۍ بٲے حظ اوس تھۄکھ ترٛٲومٕژ، میٛٲنۍ بٲے، أمۍ ووٚن، "ژےٚ لَگٲوٕتھ مےٚ تھۄکھ۔" أمِس دوٚپ، "مےٚ نا لَگٲو نہٕ ژےٚ تھۄکھ کینٛہہ۔" أمۍ ٲس أمِس تھَپھ ژھٕنمٕژ، ژھٕنمٕژ اَپَر ژٔٹِتھ، بیٚیہِ تھَپیرٕ ژھٕنمٕژ۔ بہٕ حظ گوس یورٕ، مےٚ حظ ووٚن بوے گَرٕ، "ہے، اَسہِ چھِ لَڑٲے وَڑٲے کَرٕنۍ، اَسہِ چھِ ضروٗری لَڑٲے کَرٕنۍ، کہِ وَلہٕ سہلٕے چھُ، تھۄکھ بہٕ ہٮ۪مہٕ أمِس معٲفی۔" اَہَن حظ گَرٕ، بہٕ حظ گوس بیٚیہِ، مےٚ حظ اوس بَچہٕ بٮ۪مار، بہٕ گوس ڈاکٹرَس نِش، مےٚ اوٚن دَوا، اورٕ آوُس حظ بہٕ، یِمو حظ اوس حملہٕ کوٚرمُت، ٹیٖن پھٕٹرومُت، میون مول گوٚمُت نٔر ژھٕنمٕژ ژٔٹِتھ، اوسُس بہٕ ووٚتھمُت تھانَس پٮ۪ٹھ۔ پُلیٖسَن کٔرا کاروٲیی؟ پُلیٖس حظ اور گٔے نہٕ حظ، مِثال، تَتہِ اوس تھانہٕ، تَتہِ ژوٚٹ نہٕ حظ پَرچہٕ ورچہٕ، ژوٚٹ نہٕ، تِمو حظ اوس صُبحَس 8 بَجے کوٚرُکھ مَسلٕچ حل، تُہۍ وٲتۍزیو صُبحَس 8 بَجے۔ أسۍ آے نہٕ حظ گَرٕ، اَسہِ حظ کھیوٚو بَتہٕ وَتہٕ۔ مِثال، بَتہٕ حظ کھیوٚو، مےٚ ووٚن مٲلِس، دوٚپمَس، "وۄتھ، ژٕ چھُکھ تھکان، وۄتھ کر ژٕ آرام۔" أسۍ حظ وٲتۍ پرٛٲنِس مَکانَس منٛز، سُہ چھُ آسان نٔیِس مَکانَس منٛز۔ بَس، اَتہِ ووٚننَس حظ، اَتہِ منٛز وٕچھ أمۍ لایِٹ، أمۍ حظ ووٚن، "تۄہہِ کیٛازِ لایِٹ ژٔٹمٕژ؟" یُتھُے أمۍ لایِٹ ووٚن حظ، أمۍ ژَٹنُک ناو، مےٚ بوٗز یہِ ژَٹنُک ناو ہیوٚت نہ حظ، أتھۍ سۭتۍ گوٚو مےٚ، خۄدایو، بہٕ ہا مورٕ حظ، بہٕ حظ درٛاوُس نٮ۪بر، سُہ اوس أتھۍ حالَس سۭتۍ پیوٚمُت پَتھر۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ یہ ویڈیو جو ہے، یہ ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو۔ ناظرین، مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔